کیٛاہ کَرٕ؟ آ، بہٕ کَرٕ یی۔ آ، اَہَن سا۔ اچھا، بہٕ درٛاسے۔ اچھا، آ، ٹھیٖک چھُ۔ آ، ٹھیٖک چھُ۔ آ۔ کس سۭتۍ ٲسِو اسان اسان کتھ کران؟ کسان کال سینٹر۔ مٲہرس نِش اوسُس زمیٖندٲری مُتعلق صلاح مشورٕ رٹان۔ صُبحن تہِ، راتس تہِ؟ کسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یَلہٕ روزان۔ آتھوارِ تہِ؟ اہن بی، ؤریس 365 دۄہ یَلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تام۔ کاشتکار بٲے کٔرِن زمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فی الفور چارٕ کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فونہٕ پٮ۪ٹھ قومی ہیلپ لاین نمبر۔ کاشتکارن ہُنٛد دوست، کسان کال سینٹر۔ السلام علیکم ناظرین، پروگرام کرشی درشن ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تۄہہِ دِلہٕ سان تُہُنٛد خۄش آمدید کران أزکِس یتھ پروگرامس منٛز۔ دوستو، وٕنکیٚنس چھُ خریف واپ چلان سانہِ یتھ کٔشیٖرِ منٛز۔ مُختٔلِف فصل یِم زن اَسہِ وٕنکیٚنس لگٲومٕتۍ چھِ پننٮ۪ن کھاہن منٛز، چاہے أسۍ دانِچ کتھ کرو، چاہے أسۍ مکایہِ ہٕنٛز کتھ کرو یا سبزین ہٕنٛز کتھ کرو، تِم چھِ وٕنکیٚنس تیار سپدنس وٲتمٕتۍ۔ تہٕ وٕنکیٚنس چھُ اَسہِ بڑٕ اہم خیال تھاوُن یِمن ہُنٛد کہِ خاص کر یوٚتنس تام آب پوشی ہُنٛد تعلق چھُ، سۄ چھِ بڑٕ بہتریٖن آیہِ اَسہِ کرٕنۍ۔ حالانکہِ پٔتمٮ۪ن دۄہن وٕچھوٕ تۄہہِ روٗد پیوٚو تھوڑا بہت، تَمہِ سۭتۍ گٔے واریاہ سہوٗلیت سانٮ۪ن زٔمیٖندارن تہِ تہٕ سٲنِس فصلس تہِ، مگر یُتُے چھُنہٕ کٲفی کینٛہہ، بلکہِ اَسہِ چھِ کوٗشِش کرٕنۍ آب پوشی اَتھ فصلس دِنٕچ، چاہے باغن ہٕنٛز کتھ کرو یا باقٕے فصلن ہٕنٛز کتھ کرو۔ چوٗنٛکہِ برونٛٹھ کُن تہِ چھِ اَسہِ تیٲری کرٕنۍ، یُس زن بٕتھِ وۄنۍ ربیع سیٖزن یِنہٕ وول چھُ، خاص کر کرٕ بہٕ ییٚتنس تِمن سبزین ہٕنٛز کتھ یِم زن أسۍ ربیعس دوران ووان چھِ۔ تتھ دوران چھُ گنڈٕ اکھ اہم سبزی، تِکیازِ یہِ چھُ پرٛٮ۪تھ گرس منٛز استعمال تہِ سپدان۔ تہٕ وٕنکیٚنس چھُ وقت ییٚمہِ وِزِ أسۍ یہِ گنڈٕ بیول ووان چھِ۔ جدیٖد ساینسی طور طریٖقس پٮ۪ٹھ کِتھ کٔنٮ۪تھ چھُ یہِ گنڈٕ بیول ووُن تہٕ امہِ خٲطرٕ کیٛاہ کیٛاہ چھُ أکِس زٔمیٖندارس کرُن، ؤلِو ترٛاوو أتھۍ موضوعس پٮ۪ٹھ اکھ نظر پروگرام کِس یتھ سیگمنٹس منٛز۔ گنڈٕ چھِ یہِ دٔپۍ زِ تہِ اکھ تِژھ سبزی یۄس أسۍ بیوٚن بیوٚن طریٖقو استعمال کران چھِ۔ یہِ چھُ سِنۍ رٔنٛگۍ الگ پٲٹھۍ استعمال کرنہٕ علاوٕ باقین سِنٮ۪ن سۭتۍ رٔنِتھ تِہنٛدِس مزس اندر ہُرٮ۪ر کران، بیٚیہِ چھُ گنڈٕ سلاد رٔنٛگۍ تہِ استعمال کرنہٕ یِوان۔ گنڈٕ چھُ پرٛٮ۪تھ کُنہِ آبہٕ ہوہَس اندر وۄپداونہٕ یِوان۔ اما پوٚز معتدل آبہٕ ہوہَس اندر چھِ یِم زیادٕ بہتر پٲٹھۍ پھبان تہٕ فصل دِوان۔ گنڈٕ ہرگاہ پرٛٮ۪تھ کُنہِ قٕسمہٕ کِس زٔمیٖنَس پٮ۪ٹھ وۄپداونہٕ یِوان چھِ، تاہم چھِ یِمن نرم تہٕ مُسٕڑ زٔمیٖن، یَتھ اندر سرٛیٚہہ روزان آسہِ، برہ یِوان۔ گنڈٕ نِہٲلۍ تیار کرنہٕ خٲطرٕ گژھِ زٔمیٖن پوٗرٕ پٲٹھۍ واینہٕ یِنۍ تہٕ گژھِ مِہیٖن بناونہٕ یِنۍ۔ اما پوٚز، امہِ زٔمیٖن منٛز گژھِ کچھ تہٕ باقٕے غٲر ضروٗری گاسہٕ بیترِ کڑنہٕ یُن، یُتھ اتھ منٛز آب تہٕ پتہٕ سرٛیٚہہ روزِ، یُس گنڈٕ بیول کھسنہٕ باپتھ سٮ۪ٹھٕے ضروٗری چھُ۔ نِہٲلۍ تیار کرنہٕ باپتھ گژھن بیڈ بناونہٕ یِنۍ، یُتھ آب سۭتۍ بیٲلۍ پھٔلۍ اورٕ یورٕ ژلن نہٕ تہٕ ہُریمانہٕ آب امہِ منٛزٕ پوٗرٕ پٲٹھۍ نٮ۪بر نیرِ۔ مٲہرن ہُنٛد دوٚپ چھُ زِ بیول وونہٕ برٛونٛہہ گژھِ زٔمیٖنس کچھ گالنُک دوا چھکنہٕ یُن تہٕ بیول وونہٕ پتہٕ گژھِ اتھ زٔمیٖنس پٮ۪ٹھ پاہ چھکنہٕ یُن تہٕ پتہٕ گژھٮ۪س آبہٕ لو توٚتام کرنہٕ یِنۍ یوٚتام بیول زیوِ۔ بیول زٮ۪تھ گژھِ نِہالہِ دوہُک چھِرکاو کرنہٕ یُن، یُتھ گنڈٕ تھل بٮ۪ماریو نِش محفوٗظ روزِ۔ گنڈٕ تھل چھےٚ الہٕ پلہٕ 1.5 رٮ۪تہٕ پتہٕ تیار سپدان۔ گنڈٕ تھل چھےٚ أکِس کُملِس آمدنی ہُنٛد اکھ بوٚڑ بارٕ ذٔریعہٕ بنان۔ وۄنۍ ییٚلہِ زن سٲری گنڈٕ رُوان چھِ، بازرس اندر چھےٚ گنڈٕ تھلہِ سٮ۪ٹھٕے منٛگ روزان۔ ساینسی تہٕ نویٖنہٕ طریٖقن پٮ۪ٹھ گنڈٕ نِہٲلۍ تیار کرنہٕ سۭتۍ چھِ أکِس کُملِس تھٮ۪کٕنۍ لایق کامیٲبی میلان تہٕ یِتھ پٲٹھۍ چھُ سُہ باقین کُملٮ۪ن ہٕنٛدِ باپتھ تہِ وتہٕ ہاوُک تہٕ مثال بنان۔ گنڈٕ نِہٲلۍ تیار کرنس دوران چھُ واریاہن غریٖب موٚزوٗرن کامہِ دۄہ تہِ میلان تہٕ یِتھ پٲٹھۍ چھُ تِہُنٛد روزگارُک موقعہٕ تہِ پٲدٕ سپدان۔ سانہِ دۄہ دِنٕچ زندگی منٛز گنڈن ہُنٛد استعمال نظرِ تل تھٲوِتھ پزِ اسہِ یہِ فصل نوٚوراونہٕ باپتھ پٔز تہٕ پوٗرٕ کل کرٕنۍ تہٕ مٲہرن ہٕنٛدٮ۪ن مشورن پٮ۪ٹھ عمل کٔرِتھ پنُن معیارِ زندگی بہتر بناوُن۔ أتھۍ منٛز چھےٚ سٲنۍ بجٲیی گُپِتھ تہٕ أتھۍ منٛز سٲنۍ کامیٲبی ہُنٛد راز کھٔٹِتھ۔ ناظرین، پروگرام کرشی درشن چھُ جٲری۔ گۄڈٕ چھُ پیش زانکٲری وقفہٕ۔ ارے ہرکو واہ، بیج، کیٹناشک اور آج کھاد بھی۔ ارے اتنا خرچہ کہاں سے؟ ارے خرچ کی چنتا کسے ہے؟ میرے پاس ہے یہ کسان کریڈٹ کارڈ۔ کارڈ؟ ارے بینکوں دوارا جاری اس کارڈ سے کسان اس کی سیما تک کی رقم کبھی بھی بینک سے نکلوا سکتا ہے اور کھیتی باڑی کی سامگری کبھی بھی خرید سکتا ہے۔ تو ہرکو بھیا، ایک کارڈ میرے لیے بھی۔ کسان کریڈٹ کارڈ کے لیے نزدیکی بینک سے سمپرک کریں اور پائیں ڈھیر سارے لابھ۔ دوستو، سٲرسٕے مُلکَس منٛز چھِ وٕنکیٚنَس اَکھ تحریٖک چلان کہِ یۄس زَن سٲنۍ زٔمیٖن چھِ، اَمیُک تجزیہٕ چھُ کَرُن، یعنی سویِل ٹیسٹِنٛگ یَتھ أسۍ وَنان چھِ۔ کرور واد سیمپل آیہِ کلیکٹ کرنہٕ، تِہُنٛد ٹیسٹ آو کرنہٕ۔ غرض و مقصد چھُ یہِ کہِ یُس زَن زٔمیٖنَس منٛز اَسہِ مُختٔلِف قٕسمٕکۍ جُز چھِ آسان، یُس زَن سانہِ فصلہٕ خٲطرٕ ضروٗری چھُ، تِم کَتھ مقدارَس منٛز چھِ اَتھ منٛز موٗجوٗد۔ وَننہٕ چھُ یِوان کہِ 17 جُز گژھن اہم جُز آسٕنۍ زٔمیٖنہِ منٛز، یِم زَن سون فصل چھُ کھٮ۪وان تہٕ تٔتھۍ پٮ۪ٹھ چھُ پیداوارُک انحصار آسان۔ چوٗنٛکہِ أسۍ چھِ وٕچھان پرٛٮ۪تھ ڈسٹرکس منٛز چھُ وٕنکیٚنَس زرعی یونیورسٹی یا سون زرعی محکمہٕ چھُ، محکمہٕ ایگریکلچر، پرٛٮ۪تھ ڈسٹرکس منٛز چھِ یِہٕنٛزٕ سویِل ٹیسٹنگ لیبارٹری کٲم کران، یِم زَن واریاہ مُستفیٖد چھِ کران سانٮ۪ن زٔمیٖندارن۔ گاندربل وٲیلس منٛز تہِ چھِ اکھ نٔو لیبارٹری بناونہٕ آمٕژ ڈسٹرکٹ گاندربل خٲطرٕ۔ امِچ کارکردگی کیٛاہ چھِ، امِچ باوتھ چھِ کران عاشق حسین وانی، یِم زن انچارج چھِ امہِ لیبارٹری ہٕنٛز۔ أمِس سۭتۍ چھِ کتھ کران نعیم اشرف۔ ناظریٖن، السلام علیکم۔ یِتھ کٔنۍ تۄہہِ پتہ چھُ، سون کرشی درشن ٹیٖم چھُ وِزِ وِزِ مُختٔلِف علاقن گٔژھِتھ تۄہہِ تام نٔو نٔو جانکٲری واتناوان۔ آز چھُ سون کرشی درشنُک ٹیٖم گاندربل کِس یَتھ خوٗبصوٗرت علاقس، یَتھ أسۍ وٲیِل وَنان چھِ، یور تشریٖف آور۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس ہم کلام عاشق حسین وانی صٲب، یِم زَن اَکھ ایکسپٲرٹ چھِ ییٚتہِ سویِل ٹیسٹِنٛگ لیبارٹری منٛز۔ تہٕ اَسہِ چھِ یہِ لیب گٔے جناب علی 2015، مے 2015 منٛز ایسٹیبلش۔ تۄہہِ چھُو پَتہ، یہِ ٲس گۄڈٕنیتھٕے یہِ لیب ٲس گاندربل FTC أکِس لۄکٹِس کَمرَس منٛز چَلان حظ، اَسہِ ٲس نہٕ یَتھ پَنٕنۍ بِلڈِنٛگ کِہیٖنۍ۔ اَمہِ پَتہٕ ڈایریکٹر صٲبنہِ کوٗشِش ہِنٛدۍ تہٕ محنتہٕ سٕنٛدِ وجہ سۭتۍ یہِ لیب یۄس چھِ، یہِ گٔے پَتہٕ یۄس یہِ بِلڈِنٛگ چھِ، تہٕ یہِ حظ آیہِ، یۄس پَنٕنۍ بِلڈِنٛگ آیہِ بَناونہٕ پَتہٕ۔ اَمہِ پَتہٕ کوٚر اَسہِ یہِ 2019 منٛز یور حظ شِفٹ۔ تہٕ تَنہٕ پٮ۪ٹھ چھِ یہِ لیب ییٚتہِ الحمدللہ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ یہِ، مطلب، فنٛکشن کران۔ تہٕ أسۍ چھِ وٕنکیٚنَس باضٲبطہٕ پٲٹھۍ یِم تہِ اَسہِ یِم سویِل ٹیسٹِنٛگ چھِ اَصٕل پٲٹھۍ چَلان حظ۔ سویِل ٹیسٹ کرنہٕ خٲطرٕ چھِ اَسہِ سٲنۍ یۄس فیٖلڈ فنٛکشنٔری چھِ، AEs چھِ یا JEOs چھِ، یِم چھِ باضٲبطہٕ گرٕ پَتہٕ گرٕ فیٖلڈَس منٛز گٔژھِتھ پانَے سویِل سیمپل کلیکٹ کران۔ زٔمیٖندارَس، مطلب، تٔمۍ سٕنٛدِس فیٖلڈَس منٛز پانَے گٔژھِتھ سویِل سیمپل کلیکٹ کران۔ اَمہِ پَتہٕ اَتھ تِم باضٲبطہٕ پٲٹھۍ ٹیگِنٛگ وغیرہ یا ناو وغیرہ۔ اَمہِ پَتہٕ چھِ أسۍ ID حظ اَپلوڈ کران، اَتھ چھِ أسۍ ID اَکھ جنریٹ حظ کران۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ ID حظ جنریٹ کران۔ ID generate کرنہٕ پَتہٕ چھِ واتان یہِ لیب منٛز اَسہِ یور سیمپل۔ اَمہِ پَتہٕ چھِ یَتھ باضٲبطہٕ پٲٹھۍ ییٚتہِ پرٛوسیسِنٛگ گژھان حظ۔ عاشق صٲب، گاندربل کٮ۪ن کۭتہَن علاقن چھِ ییٚتہِ سویِل ٹیسٹِنٛگ کران؟ أسۍ چھِ کم از کم حظ، یہِ چھُ ہول پوٗرٕ ڈِسٹرکَس منٛز۔ اَتھ منٛز چھِ گاندربلَس منٛز یِوان سب ڈِویژن زٕ، ایگریکلچر سب ڈِویژن زٕ چھِ یِوان اَسہِ، گاندربل سب ڈِویژن اینڈ کنگن سب ڈِویژن۔ ییٖتیٛاہ تہِ اَتھ منٛز گام فالو چھِ گژھان، چاہے سب ڈِویژن چھِ کنگن یا سب ڈِویژن گاندربل، تمامن گامن ییٚتہِ پٮ۪ٹھ تہِ اَسہِ یِوان چھِ سیمپل، أسۍ چھِ لگ بگ سٲری۔ اَسہِ اوس 2015 منٛز اوس اَسہِ ٹارگیٹ اَسہِ 4350 سیمپل حظ۔ یہِ اوس اَسہِ ہول گاندربلس منٛز حظ کرُن اَسہِ۔ تِم کٔرۍ اَسہِ تَمہِ ساتہٕ الحمدللہ، تَتھ منٛز کٔرۍ اَسہِ کم از کم 20,000 فارمر، فارم آپریٹنگ فیملی، یِم کٔرۍ اَسہِ تَتھ منٛز کور۔ اَمہِ پَتہٕ آو اَسہِ بیٛاکھ ؤری، تَتھ منٛز آو اَسہِ بیٚیہِ جناب علی اَسہِ ٹارگیٹ، تَتھ منٛز کٔرۍ أسۍ کم از کم 2350 سیمپل۔ پَتہٕ اوس بیٛاکھ ؤری، تَتھ منٛز تہِ کٔرۍ أسۍ 2350 سیمپل۔ تَتھ منٛز اوور آلَس منٛز وٕنیُس تام، 2020 تام کٔرۍ أسۍ کم از کم 12,500 سیمپلز چھِ اَسہِ کٔرمٕتۍ حظ اینَلایز ییٚتہِ۔ تہٕ تَتھ منٛز کٔرۍ أسۍ کم از کم 25,000 فارمر، یہِ 54,000 فارم آپریٹنگ فیملیز کَرِ تَتھ منٛز اَسہِ کَوَر اَسہِ۔ کیٛاہ چھُ پٮ۪وان سٲنِس أکِس گٲمی بٲیِس سویِل ٹیسٹِنٛگ خٲطرٕ کَرُن؟ تَمہِ خٲطرٕ کیٛاہ چھُ تٔمِس کَرُن، اگر تٔمِس سویِل ٹیسٹِنٛگ آسہِ کَرٕنۍ؟ تٔمِس چھُنہٕ بِلکُل کِہیٖنۍ حظ کَرُن، تٔمِس چھِ خٲلی پَنٕنۍ اِنفارمیشَن دِنۍ، پَنٕنۍ یۄس پَتہٕ یہِ تٔمِس بایو ڈاٹا پَنُن چھُ، تٔمِس کیٛاہ چھُ ناو، تٔمِس کیٛاہ چھُ باقٕے یۄس تہِ سۄ کانٛہہ یہِ سٲنۍ فیٖلڈ فنٛکشَن، تِم چھِ پانَے کَران سویِل کَلیکٹ تَتہِ۔ تِم باقٕے یۄس تَتھ کانٛہہ پرٛاسیس، ٹیگِنٛگ وغیرہ چھِ یا کانٛہہ تہِ چیٖز چھُ، سُہ چھِ أسۍ تِمَن یورَے پرٛووایڈ کَران۔ تَتھ چھُ کانٛہہ لِفاف لَگان حظ، سُہ تہِ چھِ أسۍ یورَے تِمَن پرٛووایڈ کَران۔ یا مطلب کانٛہہ تہِ چیٖز یُس تَتھ منٛز چھُ، سُہ چھُ کَران ڈِپارٹمٮ۪نٛٹ پرٛووایڈ۔ فارمَرَس چھُنہٕ بِلکُل کِہیٖنۍ کَرُن۔ آ، اَمہِ علاوٕ اگر کانٛہہ فارمَر پانہٕ تہِ یَژھِ، سُہ چھُ یَژھان یور سویِل سیمپل اَنہِ سُہ پانہٕ تہِ، سُہ چھِ أسۍ کَران فرٛی آف کاسٹ۔ أسۍ چھِ ییٚتہِ لیب منٛز کم از کم چھِ أسۍ کَران یَتھ منٛز سَتھ ٲٹھ پیرامیٖٹر چھِ أسۍ کَران ییٚتہِ اینَلایز۔ أسۍ چھِ کَران ییٚتہِ pH چھِ کَران أسۍ، أسۍ چھِ EC کَران، أسۍ چھِ نایٹروجن کَران، أسۍ چھِ پوٹیشیم فاسفورس کَران، أسۍ چھِ سلفر کَران۔ یِم سیمپلز، یِم پیرامیٖٹر چھِ أسۍ ییٚتہِ کَران۔ البتہ مایکرو نیوٗٹرنٹ چھِ أسۍ ییٚتہِ، مایکرو نیوٗٹرنٹ چھِنہٕ ہٮ۪کان أسۍ ییٚتہِ گٔژھِتھ کِہیٖنۍ، کیٛازِکہِ مایکرو نیوٗٹرنٹ کرنہٕ خٲطرٕ چھِ اَسہِ اَکھ مِشیٖن حظ آسان، یَتھ أسۍ وَنان چھِ ایٹامِک ایبزارپشن یہِ سپیکٹرو فوٹومیٖٹر، سُہ چھُ آسان اَسہِ ضوٚرَتھ حظ۔ سُہ چھُنہٕ اَسہِ بدقٕسمتی سان اَسہِ ییٚتہِ کِہیٖنۍ حظ، تہٕ تَمہِ کِنۍ چھُ اَسہِ پٮ۪وان ایکسٹریکٹ پَتہٕ لال منڈی سوزُن، تہٕ ییٚتہِ پٮ۪ٹھ لال منڈی چھُ مایکرو نیوٗٹرنٹ گژھان اَسہِ، تہٕ سُہ چھُ مایکرو نیوٗٹرٛینٹ لال منڈی گژھان، تَمہِ پَتہٕ چھُ اَسہِ باضٲبطہٕ رِزَلٹ اَسہِ یِوان، تہٕ تَمہِ پَتہٕ چھُ اَپلوڈ گژھان سُہ۔ اَتھ چھُ باضٲبطہٕ پٲٹھۍ اَکھ سویِل ہیٚلٕتھ کارڈ اَکھ بَنان، یَتھ پٮ۪ٹھ باضٲبطہٕ یِوان چھُ لیکھنہٕ یہِ اَتھ منٛز کٕم پیرامیٖٹرس کٔرۍ اَسہِ، تِہُنٛد رِزَلٹ، تِہُنٛد سٹیٹَس سویلہِ منٛز کیٛاہ چھُ، کُس نیوٗٹرٛینٹ کَمِچ ڈیفِشَنسی چھِ یا کَمِچ زیادتی چھِ، سُہ چھُ اَسہِ باضٲبطہٕ۔ عاشق صٲب، کِتھ کٔنۍ پَزِ أکِس سٲنِس گٲمی بٲیِس پَنٕنۍ یُس میٚژ آسہِ، یُس سویِل آسہِ، سُہ کِتھ کٔنۍ پَزِ أمِس کَلیکٹ کَرٕنۍ زٔمیٖن منٛز؟ تٔمِس چھُ بِلکُل گژھُن حظ کٲم، تٔمِس چھُ فارمَس منٛز گژھُن، تٔمِس چھُ اَکھ بیلہٕ نِنۍ سۭتۍ، سُہ تُلہِ پٮ۪ٹھٕ گۄڈٕنٮ۪تھ اَکھ ٲنٛٹھ پیٚٹھِم تھوٚد تَتھ زٔمیٖنَس، پَتہٕ والہِ سُہ وی شیپ منٛز، دۄیو سایڈو والہِ سُہ بیل حظ تَتھ منٛز۔ سُے تَمہِ منٛز یۄس میٚژ نیرِ، سۄ چھِ بِلکُل نٮ۪بَر ترٛاوٕنۍ تٔمِس۔ پَتہٕ چھُ تَمہِ پَتہٕ تَمی منٛز تُلُن حظ میٚژِ پاو کھنٛڈ، یِتھَے کٔنۍ تُلہِ سُہ، مطلب رینڈَملی تُلہِ سُہ، اگر تٔمِس اَکھ کَنال چھُ، سُہ تُلہِ پانٛژَن ٲٹھَن جایَن تَتھ، سُہ کَرِ أکسٕے جایہِ جمع حظ تَتھ لِفافَس پٮ۪ٹھ، پَتہٕ کَرِ سُہ بِلکُل مِکٕس حظ۔ تَتھ بَنایہِ پَتہٕ سُہ، تَتھ کَرِ سُہ کَوَر، ژور کواٹر، اَپوزِٹ کواٹرَس زٕ ترٛٲیِتھ، یِم زٕ اَپوزِٹ کَوَر، تِم رَلایہِ سُہ بیٚیہِ۔ تیٖتِس کالَس روزِ یہِ پرٛاسٮ۪س جٲری تھٲیِتھ، ییٖتِس کالَس کَم از کَم 250 گرٛام یا کَم از کَم 500 گرٛام سویِل أمِس یی اَتھ منٛز بَچہِ۔ اَمہِ پَتہٕ چھُ بِلکُل أمِس یہِ کَرُن اَکھ، اگر یہِ آسہِ کٕلاتھ، یہِ بیگ آسہِ، کٕلاتھ بیگَس منٛز کَرِ سُہ کٲم، سُہ کَرِ تَتھ منٛز، پَتہٕ لیکھٮ۪س پَنُن ناو ہن، بیٚیہِ تھایَس پَنُن مطلب ایڈرَس وغیرہ سورُے لیکھِتھ، بیٚیہِ تھایہِ فون نمبر لیکھِتھ۔ تَمہِ پَتہٕ ہٮ۪کَن تِم اَسہِ أنِتھ، أسۍ چھِ ییٚتہِ پَتہٕ سُہ اینَلایز کَران، أسۍ چھِ فرٛی آف کاسٹ تٔمِس سُہ دِوان حظ کٔرِتھ۔ ییٚلہِ زَن کہِ اگر یہِ مطلب اَتھ مارکیٹ ویلیوٗ وٕچھو، کَم از کَم چھِ أکِس سیمپلَس، اَتھ چھِ لَگان 300 پٮ۪ٹھٕ 500 رۄپیہِ چھِ لَگان اَتھ اینَلایز کَرنَس۔ مگر یہِ چھِ گورمٮ۪نٛٹَن تھٲومٕژ ییٚتہِ فیسلٹی ییٚتہِ سانٮ۪ن فارمَرَن، أسۍ چھِ فرٛی آف کاسٹ حظ یہِ سویِل سیمپل کَران۔ اگر کانٛہہ زٔمیٖندار پانہٕ تہِ اَنہِ سویِل سیمپل یا کانٛہہ باغہٕ وول چھُ، کانٛہہ تہِ اَسہِ کٔرۍ تہِ وٕنِس تانٮ۪تھ، یہِ اَسہِ ٹارگیٹ گورمٮ۪نٛٹ دیُتمُت تَمہِ علاوٕ، یِم اَسہِ فارمَر سویِل سیمپل زٔنۍ، تِم کٔرۍ أسۍ فرٛی آف کاسٹ، دیُت اَسہِ تِمَن تِم اینَلایز حظ کٔرِتھ حظ۔ یہِ اوس عاشق صٲب پینڈَمِک، اَمہِ موٗجوٗب واریاہ مطلب رٲبطہٕ گٔے یہِ اوس مُنقطع۔ یِم زٔمیٖندار بٲے ٲسۍ یِم گاندربل علاقٕکۍ، تِمو کِتھ کٔنۍ کوٚر یہِ اوس تۄہہِ سۭتۍ رٲبطہٕ؟ آ، یہِ حظ اوس بدقسمتی سان، اَسہِ اوس یہِ حظ دیُتمُت یورَے اَسہِ، اَسہِ اوس ٹارگیٹ دیُتمُت، اَسہِ اوس یورَے کینٛہہ وِلیج۔ یہِ اوس کوٗتاہ ٹارگیٹ اوسوٕ تۄہہِ ییٚمہِ ؤریہِ؟ بہٕ وَنہٕ تۄہہِ، اَسہِ ٲسۍ پرٛٮ۪تھ کُنہِ مطلب بلاک منٛز کٔرمٕتۍ پانٛژھ گام حظ سِلیکٹ۔ مگر بدقسمتی سان یُس یہِ کووِڈ-19 پینڈَمِک گوٚو، اَمہِ کہِ وجہ سۭتۍ اوس اَسہِ، ایکسپیکٹڈ اوس اَسہِ آسان 8000 سیمپلز، یہِ اوس ٹارگیٹ۔ مگر پَتہٕ یُس یہِ پینڈَمِک گوٚو، اَمہِ کہِ وجہ سۭتۍ ہیوٚک نہٕ یہِ ٹارگیٹ گٔژھِتھ کِہیٖنۍ۔ گورمٮ۪نٛٹٕچ ایپروٗوَل تہِ آیہِ اَسہِ پَتہٕ۔ مگر وٕنکیٚس چھِ أسۍ توتہِ کم از کم کٔرۍ اَسہِ 15 پٮ۪ٹھ 1600 سیمپل چھِ اَسہِ توتہِ اَسہِ کٔرمٕتۍ حظ یِتھَے کٔنۍ، مطلب یِم اَسہِ زٔمیٖندار یَتھ ؤریَس منٛز کٔرمٕتۍ حظ 2020یَس منٛز۔ ییٚتہِ چھِ وٕچھان أسۍ یَتھ لیبارٹری، سویِل ٹیسٹِنٛگ لیبارٹری منٛز واریاہ اِکوِپمٮ۪نٛٹٕس۔ کیٛاہ تۄہہِ ما چھِ کُنہِ اِکوِپمٮ۪نٛٹٕچ کٔمی ما چھِ ییٚتہِ محسوٗس گژھان؟ بِلکُل، اَسہِ چھِ کٔمی حظ اِکوِپمٮ۪نٛٹٕچ۔ اَسہِ چھِ اَکھ AAS یَتھ أسۍ وَنان چھِ أسۍ ایٹامِک ایبزارپشن سپیکٹرومیٖٹر، ییٚمہِ سۭتۍ أسۍ مایکرو نیوٗٹرٛینٹ کَران چھِ۔ کہِ اگر سُہ اَسہِ آسہِ ہے، اَسہِ ژَلہِ ہے بٔڑ پرٛابلِم، کیٛازِکہِ اَسہِ چھِ پٮ۪وان شےٚ مایکرو نیوٗٹرٛینٹ کَرنہٕ خٲطرٕ ایٚکسٹرٛیکٹ لال منڈی سوزُن، یَتھ منٛز اَسہِ ٹایم چھُ لَگان۔ تَتہِ چھِ تِمَن پَنُن لوڈ تہِ آسان، تِمَن چھِ تَتہِ پَنٕنۍ سیمپل تہِ آسان اینَلایز کَرٕنۍ۔ نٔتیٖجہٕ چھِ نیران، اَسہِ چھِ سٲنۍ سیمپل، تِمَن چھُ لَگان ٹایم۔ أسۍ چھِنہٕ ہٮ۪کان تِم یہِ اِن ٹایم چھِنہٕ ہٮ۪کان أسۍ تِم زٔمیٖندارَس پَتہٕ پرٛووایڈ یہِ مطلب اَمیُک رِزَلٹ کٔرِتھ کِہیٖنۍ۔ أسۍ چھِ یِہوٚے گُزٲرِش کَران، اَسہِ اگر یہِ AAS یِم پرٛووایڈ کَرٕہَن، اَسہِ گژھِ ہے پرٛابلِم اَکھ حل، أسۍ ہٮ۪کو مایکرو نیوٗٹرٛینٹ تہِ ییٚتہِ پانَے مطلب یِم حظ اینَلایز کٔرِتھ۔ سانٮ۪ن زٔمیٖندار بایَن خٲطرٕ کیٛاہ چھِ تُہٕنٛز جنرل میسیج؟ بہٕ چھُس وَنان زٔمیٖندارَن اَکٕے ٲس، یُس تُہۍ یہِ کَران چھُو، کھاد وغیرہ چھُ کَران، یہِ کٔرِو جُڈِشَسلی۔ مطلب یہِ تُہۍ، یۄس یہِ سویِل کارڈ أسۍ تۄہہِ دِوان چھُو، اَتھ پٮ۪ٹھ وٕچھِو تُہۍ، تۄہہِ کٕم نیوٗٹرٛینٹ، کَمِچ ڈیفِشَنسی چھِ، سُہ تَمی حِساب ترٛٲیِو کھاد، کَمِچ یُس اَسہِ زیادتی چھِ، تَمہِ بِلکُل۔ زیادٕ مہٕ ترٛٲیِو کِہیٖنۍ، کیٛازِکہِ یُس یہِ زیادٕ مطلب یہِ فٔٹلایزَر چھُ یوٗز أسۍ کَران، اَمہِ سۭتۍ چھُ سٲنِس زٔمیٖنَس پٮ۪ٹھ ہٮ۪کان اَثر حظ جناب عٲلی پٮ۪تھ۔ اَتھ چھِ ہٮ۪کان سویِل پوٚلیوٗشَن وغیرہ اَمہِ سۭتۍ گٔژھِتھ۔ تَوَے چھِ أسۍ کَران گُزٲرِش تمام فارمَرَن، یُس یہِ فٔٹلایزَر چھُ، یہِ کٔرِو جُڈِشَسلی یوٗز۔ ییٚمہِ حِساب أسۍ تۄہہِ یورٕ دِوان چھُ، رِکَمٮ۪نٛڈیشَن دِوان چھُ، سۄے رِکَمٮ۪نٛڈ، تَمی حِساب کٔرِو، کیٛازِکہِ سٲنۍ زٔمیٖن یۄس چھِ، یہِ تہِ ہیٚکہِ اَمہِ سۭتۍ زرخیز، یہِ تہِ اَمِچ یۄس فٔٹِلِٹی، یہِ روزِ برقرار حظ۔ عاشق صٲب، ضلعے گاندربلَس منٛز کیٛاہ باسیو تۄہہِ وُنِس تامَتھ، کٕم کٕم ڈیفِشَنسی چھِ لَبنہٕ یِوان سویلَس منٛز؟ وُنِس تام یۄس اَسہِ گاندربلَس منٛز اینَلِسِس کٔر 2015 پٮ۪ٹھٕ، أسۍ چھِ وٕچھان ییٚتہِ چھِ پوٹیشیَمٕچ ڈیفِشَنسی یِوان لَبنہٕ زیادٕ ایریاہَن منٛز۔ یِم تہِ لووَر بیلٹَس چھِ، یِمَن منٛز چھِ یِوان پوٹیشیَم ڈیفِشَنسی۔ البتہ تَتہِ چھِ یِوان آرگینِک کاربن یا نایٹروجن چھُ یِوان ہاے تَتٮ۪ن۔ تہٕ یِم اَسہِ اَپَر بیلٹٕکۍ ایریاز چھِ، اَپَر ریٖجَن ہٕنٛدۍ، تِمَن منٛز چھِ یِوان اَسہِ پوٹیشیَم ڈیفِشَنسی۔ تہٕ تِمَن منٛز چھِ یِوان آرگینِک کاربن اَسہِ زیادٕ۔ زیادٕ پَہَن چھِ اَسہِ یِوان پوٹیشیَمٕچ ڈیفِشَنسی لَبنہٕ۔ بیٚیہِ چھِ یِوان خاص کر زِنکٕچ ڈیفِشَنسی چھِ یِوان لَبنہٕ۔ تہٕ اَمہِ خٲطرٕ پَزِ، بہٕ چھُس أسۍ وَنان تَوَے، یہِ اینَلِسِس کَرنُک فٲیدٕ چھُ یِہوٚے کہِ سویِل اَسہِ یُس سٹیٹَس اَمیُک چھُ، اَتھ منٛز کُس نیوٗٹرٛنٹ کوٗتاہ چھُ۔ کیٛازِکہِ اگر یہِ نیوٗٹرٛنٹ اَتھ منٛز، نیوٗٹرٛنٹ یہِ اَمِچ لیول سٹیٹَس برابر روزِ، تیٚلہِ ہیٚکہِ سویِل تہِ فٔٹایل روٗزِتھ۔ تَوَے چھِ أسۍ مطلب یُس أسۍ یورٕ رِکَمٮ۪نٛڈیشَن دِوان چھِ سویِل ہیٚلٕتھ کارڈ خٲطرٕ، اَمہِ حِساب کَرَن یِم فٔٹلایزَر اِستعمال، کیٛازِکہِ تِژٕے کٔرِو اِستعمال ییٖژاہ ضوٚرَتھ چھِ۔ یِم ٲسۍ عاشق حسین وانی صٲب، یِمو اَسہِ تام بَڑٕ رٕژ جانکٲری واتنٲو، یِہُنٛد کَرو واریاہ شُکریہ ادا۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، درویش تقدیٖر بدلان تۄہہِ۔ تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800-180-1551۔ دوستو، یِتھ کٔنۍ تۄہہِ پتہ چھِ، پٔتمہِ ؤریہِ درٛاے ییٚتہِ تقریباً 50 لچھ میٹرک ٹن مُختٔلِف قٕسمُک یُس زن مٮ۪وٕ چھُ، سُہ درٛاو، یُس زن نیٚبرِمٮ۪ن بازرن منٛز تہِ سوزنہٕ آو، ییٚتہِ تہِ استعمال سپُد۔ تتھ منٛز اوس اکھ اہم مٮ۪وٕ، سُہ گوٚو ٹنٛگ۔ ٹنٛگ چھُ وٕنکیٚنس والنہٕ یِوان، بازرس منٛز چھُ تہٕ نٮ۪بر تہِ چھُ یِوان سوزنہٕ تہٕ امہِ پٮ۪ٹھ چھِ رۄپیہِ 10 تہِ لُکھ کماوان۔ مگر أسۍ چھِ وٕچھان، ییٚتہِ چھُ بوٚڑ بار ادارٕ اکھ، یتھ أسۍ Central Institute of Temperate Horticulture ونان چھُ۔ یہِ چھُ ییٚتہِ رنگریٹھس منٛز سینٹرُک اکھ بوٚڑ بار ادارٕ۔ اتہِ چھِ کٲم چلان، ریسرچ چلان مُختٔلِف مٮ۪وَن پٮ۪ٹھ۔ اتھ ٹنٛگس پٮ۪ٹھ تہِ چھِ اتہِ کٲم چلان کہِ اتھ منٛز کڑہو تِژھ ویرایٹی یِمو سۭتۍ زیادٕ فٲیدٕ واتہِ ہے أکِس زٔمیٖندارس۔ کیٛاہ کیٛاہ کٲم چھِ اتھ بارس منٛز سپدان، امِچ باوتھ چھِ کران ڈاکٹر وسیٖم حسن راجہ صٲب، یِم زن سینئر ساینٹسٹ چھِ سِتھس منٛز۔ ؤلِو وٕچھو یِم کیٛاہ انفارمیشن چھِ اَسہِ تام واتناوان۔ اگر أسۍ وٕچھو، ژوٗنٛٹھۍ پتہٕ یُس اَسہِ ساروی کھۄتہٕ اِمپاٹنٹ یا ضروٗری کرٛاپ یَتھ پونٛسہٕ ٹوٚک اَصٕل چھِ یِوان، سُہ چھِ ٹنٛگ۔ اگر أسۍ أدرٮ۪و پھلو منٛز وٕچھو، تہٕ یِم ٹنٛگن ہٕنٛز لوٗکن چھُ اوکُن رُجحان کم، أکِس گرٛورس چھُ کم یِمن کُن رُجحان، چوٗنٛکہِ کینٛہہ پرٛابلِمٕز چھِ اَتھ منٛز۔ گۄڈٕنِچ یُس پرٛابلِم چھِ، اَتھ منٛز چھِنہٕ تِژھ ویرایٹی آسان اَسہِ ایویلیبٕل کِہیٖنۍ۔ ویرایٹی آسہٕ کم اَتھ منٛز ایویلیبٕل، چوٗنٛکہِ فارمرس ٲس نہٕ، أکِس گرٛورس ٲس نہٕ چویِس آسان تیٖژ کہِ سُہ لاگہِ ہے واریاہ ویرایٹی۔ اگر تٔمِس آسہِ ہے کانٛہہ شوق کہِ بہٕ لاگہٕ مُختٔلِف ویرایٹی، تِم آسہٕ نہٕ ایویلیبٕل کِہیٖنۍ۔ تہٕ یِہوٚے ذہنَس منٛز یا یِہوٚے مدِ نظر تھٲیِتھ کوٚر سینٹرل انسٹیٹیوٹ آف ٹیمپریٹ ہارٹیکلچرن اکھ پروگرام کہِ أسۍ ہسا کرو اِمپورٹ یا أسۍ ہسا اَنو یور اَصٕل اَصٕل ویرایٹی اَمہِ ٹنٛگچہِ، تاکہِ یُس گرٛورس چھِ تٔمِس میلن واریاہ چویِس میلہِ تٔمِس، ییٚلہِ تٔمِس اکھ باغ آسہِ یا اکھ آرچرڈ آسہِ بناوُن اکھ یتھ پیرس منٛز۔ تہٕ اتھ نسبتس کٔر اَسہِ کٲم کہِ اَسہِ انہِ لگ بگ 40 ٹُو 50 ویرایٹی یور Central Institute of Temperate Horticulture, یتھ منٛز دۄنوَے ایشین تہٕ یوٗروپین پِیر چھِ۔ تہٕ یتھ منٛز اَسہِ خاص ویرایٹی چھِ، جیسے سٹار کرمزن چھِ، یتھ بَڑٕ اَصٕل کلر چھِ گژھان ڈیولپ۔ اَمہِ علاوٕ چھِ کارمین چھِ، بَڑٕ اَصٕل ویرایٹی چھِ اَسہِ۔ یا باقی یِم پرٛانہِ ویرایٹی آسہٕ، جیسے ریڈ بارٹلیٹ ٲس، میکس ریڈ بارٹلیٹ ٲس، یا یُس اَسہِ کشمیٖری ناک اوس لوکل، یا بادشاہ ناک اوس، یا تَتھ منٛز تہِ آیہِ اَسہِ ویرایٹی، جیسے پنجاب نیکٹر اوٚن اَسہِ، پنجاب گولڈ اوٚن اَسہِ، یا RT بیٛاکھ ویرایٹی چھِ اَسہِ، سُہ أنۍ اَسہِ یور، تاکہِ فارمرن میلہِ اکھ چویِس کہِ تِم ہٮ۪کن واریاہ مُختٔلِف قٕسمٕچ جو ہے ٹنٛگچہِ ویرایٹی پننٮ۪ن باغن منٛز لٲگِتھ۔ تہٕ اَتھ نسبتس منٛز چھِ اَسہِ کٲم کٔرمٕژ، اَسہِ کَرِ یِم سارے ویرایٹی آیہِ اَسہِ یور، پَتہٕ کَرِ یِم اَسہِ اِویلویٹ۔ اَسہِ وٕچھ کہِ یِمَن منٛز کیٛاہ افٲدیت چھِ، یِم کَر چھِ پھَلان، یِمَن منٛز کَر چھِ فرٛوٗٹ ڈیولپمٮ۪نٛٹ گژھان، یِمَن منٛز کَر چھِ یہِ پھل گژھان تیار، تاکہِ أسۍ بَناوو پوٗرٕ اَکھ پیکیج آف پرٛیکٹِسٕز یِمَن ویرایٹیَن منٛز۔ تہٕ بیٚیہِ چھِ اَسہِ بیٛاکھ چیٖز، چوٗنٛکہِ اَسہِ پٔتمٮ۪ن ؤرِیَن منٛز وٕچھ اَسہِ کہِ اَتھ ٹنٛگَس منٛز چھِ گژھان کٲم، اَتھ منٛز چھِنہٕ فرٛوٗٹ سیٹ گژھان پرٛاپَر کِہیٖنۍ۔ اَسہِ وٕچھ فرٛوٗٹ سیٹٕچ پرٛابلِم چھِ، چوٗنٛکہِ مٮ۪وَس منٛز یا ژوٗنٛٹھِس منٛز چھِ أسۍ دِوان دھیان پالِنیشنُک یا پالِنایزَرُک، مگر چوٗنٛکہِ تیوٗت رُجحان چھِنہٕ اَسہِ وٕنۍ اوکُن ٹنٛگَس کُن کہِ أسۍ کَرو اَتھ منٛز تہٕ پالِنایزَر مینیجمٮ۪نٛٹ۔ تہٕ اَتھٕے بَنسبتہِ کوٚر اَسہِ کٲم کہِ اَسہِ بَنٲے یِمَن مُختٔلِف گرُپٕس، تاکہِ بیسڈ آن تِمَن گرُپَن پٮ۪ٹھ ہٮ۪کہٕ اَکھ فارمَر اَکھ رِکوگنایز کٔرِتھ کہِ بہٕ کُس گرُپ لاگہٕ پیرُک، تاکہِ مےٚ میلہِ اَکھ گرُپ اَکھ، تَتھ منٛز میلہِ مےٚ اَکھ ویرایٹی تہٕ بیٚیہِ تَمیُک پالِنایزَر سۭتۍ۔ چوٗنٛکہِ اَسہِ وٕچھ، یُس اَسہِ کشمیٖری ناگ چھِ، پٔتمیو پانٛژو شیٚیو ؤریو یا زیادٕ ٹایمہٕ پٮ۪ٹھ وٕچھ اَسہِ، اَتھ منٛز چھِ پالِنیشنٕچ پرٛابلِم گژھان۔ تہٕ اَتھ پٮ۪ٹھ کٔر اَسہِ تھوڑا کٲم کہِ اَتھ منٛز تہِ وٕچھ اَسہِ کہِ اگر اَتھ پالِنایزَر یی لاگنہٕ سۭتۍ یا یوٗروپین ٹایپ یُس اَتھ سۭتۍ اَسہِ فٕلاورِنٛگ دِوان، یا اَکھ سینڈی چاینیٖز سینڈ پِیر چھِ اَکھ ویرایٹی، یا سٹار کرمزن یا یِم بَگوٗ پوشا ویرایٹی، یِمَن چھُ بَڑٕ اَصٕل پۄٹٮ۪نشَل ایک پالِنایزَر۔ تہٕ یِم ہٮ۪کہٕ اگر أسۍ سۭتۍ لاگو مِکسَس منٛز، اَسہِ وٕچھ کہِ اَمہِ سۭتۍ تہِ چھِ ہٮ۪کان اَسہِ پیداوار بٔڑِتھ، بیٚیہِ چھُ فرٛوٗٹ سیٹَس منٛز اَسہِ واریاہ فٲیدٕ یِوان۔ تہٕ یِم یِم ویرایٹی چھِ، یِم چوٗنٛکہِ یِم آیہِ اَسہِ یور، أسۍ چھِ یہِ کَنٹِنیوٗس یہِ پرٛاسٮ۪س چَلان۔ أسۍ چھِ پرٛٮ۪تھ ؤری اَنان اَصٕل اَصٕل ویرایٹی یِم وٲلڈَس منٛز چھِ، تِم چھِ أسۍ یور اِنٹرٛوڈیوٗس کَران، تاکہِ أکِس گرٛورَس نِش واتَن یِم ویرایٹی تہٕ أسۍ دِمو أمِس پوٗرٕ پیکیج آف پرٛیکٹِسٕز کہِ اَتھ منٛز کِتھ کٔنۍ کَرِ یہِ، کَتھ ٹایمَس پٮ۪ٹھ کُس آپریشَن کَرِ یہِ، تاکہِ أمۍ سٕنٛز پیداوار روزِ ٹھیٖک۔ بیٚیہِ چھِ أسۍ بیٛاکھ چیٖز کَران، یُس یہِ اَسہِ ویرایٹی کٔر اِنٹرٛوڈیوٗس، پَتہٕ کٔر اِویلویٹ، یہِ وٕچھ اَسہِ یہِ ہسا چھِ اَصٕل قٕسٕم یا یہِ ہسا چھِ اَصٕل زات۔ تَمہِ پَتہٕ چھِ أسۍ کَران کٲم، اَمیُک پٕلانٛٹ مِٹیٖریَل تہِ چھِ أسۍ بَناوان ییٚتہِ، کہِ أسۍ چھِ یِم پٕلانٛٹ، أمِس چھِ بَڈِڈ گرٛافٹِڈ پٕلانٛٹٕس بَناوان، تاکہِ فارمَرَن روزِ یہِ میسر فیوٗچرَس منٛز۔ تہٕ اَمہِ علاوٕ ہٮ۪کو أسۍ کٲم کٔرِتھ، أسۍ چھِ دِوان مِکسَس منٛز یِم ویرایٹی، تاکہِ زٕ ترٛےٚ قٕسٕم لاگہِ فارمَر أکسٕے جایہِ۔ چوٗنٛکہِ برونٛٹھ اوس نہٕ رُجحان مِکسَس منٛز لاگُن کِہیٖنۍ کہِ أسۍ ٲسۍ اَکٕے ویرایٹی لاگان آیسولیشنَس منٛز۔ تہٕ چوٗنٛکہِ کینٛژَن ویرایٹیَن چھِ بَڑٕ ایٚکیوٗٹ پرٛابلِم کہِ تِم چھِنہٕ فرٛوٗٹ سیٹ کَران آیسولیشنَس منٛز کِہیٖنۍ، کیونکہِ فارمَرَن ہٕنٛز چھِ یہِ شکایت یِوان کہِ مےٚ چھُ اَکھ ٹنٛگہٕ کُل لٲگِتھ کُنہِ جایہِ، سُہ چھُنہٕ دِوان، تہٕ أسۍ چھِ دِوان مِکسَس منٛز تاکہِ فرٛوٗٹ سیٹٕچ پرٛابلِم تہِ گژھِ اَسہِ حل۔ اَمہِ علاوٕ چھِ أسۍ کَران کٲم کہِ أمِس چھِ روزان اَکھ ویریبِلٹی اَکھ۔ چوٗنٛکہِ برونٛٹھ ٲسۍ وٕچھان أسۍ ٲسۍ ٹنٛگ اَکے ساتہٕ اوس گژھان تیار۔ یِم اَسہِ ویرایٹی چھِ، یِم چھِ مُختٔلِف ٹایمَن گژھان تیار، تاکہِ أمِس روزِ سَپلاے، گٕلَٹ گژھِ نہٕ مارکیٹ، اَکے ساتہٕ واتہِ نہٕ یہِ مارکیٹَس منٛز کِہیٖنۍ۔ أمِس واتہِ یہِ ہَنہِ ہَنہِ پیٖنٛتٮ۪ن منٛز، پیٖس مِلَن منٛز مارکیٹَس منٛز، تاکہِ أمۍ سُنٛد یہِ گژھِ نہٕ خراب تہِ نہٕ کِہیٖنۍ۔ بیٚیہِ چھِ اَتھ منٛز برونٛٹھ یُس پرٛابلِم اَکھ ٲس، اَتھ منٛز اوس نہٕ کَلَر کِہیٖنۍ، کَلٲرڈ ویرایٹی ٲس نہٕ اَسہِ کِہیٖنۍ۔ چوٗنٛکہِ یَنہٕ پٮ۪ٹھ اَسہِ یِم کَلٲرڈ ویرایٹی آیہِ اَتھ منٛز، جیسے سٹار کرٛمزن چھِ یا باقٕے ویرایٹی چھِ اَتھ منٛز، یِم کَلٲرڈ چھِ، یِم بَڑٕ اَٹریکٹِو چھِ، یِم فار أکِس گرٛورَس، أکِس کَنزیوٗمَرَس بَڑٕ اَٹریکٹ چھِ کَران ییٚلہِ سُہ مارکیٹَس منٛز چھِ گژھان، تہٕ اَمہِ سۭتۍ تہِ ہیٚکہِ اَتھ زیادٕ پونٛسہٕ ٹوٚک یِتھ۔ مگر وۄنۍ مین چھُ یِہوٚے کہِ فارمَرَن چھُ یِم، اَسہِ چھُنہٕ فوکَس صرف ایپلَسٕے پٮ۪ٹھ تھاوُن کِہیٖنۍ، بلکہِ سون فوکَس گوٚژھ یہِ تہِ روزُن کہِ أسۍ کَرو ڈایؤرسِفایڈ کرٛاپِنٛگ، ڈایؤرسِفایڈ ویرایٹیٖز۔ اَکھ لاگو مُختٔلِف کرٛاپ، بیٚیہِ یُس کرٛاپ لاگو أسۍ، تَتھ منٛز تہِ لاگو أسۍ مُختٔلِف ویرایٹی، تاکہِ یُس سون باغ چھِ یا سٲنۍ پرٛوڈوٗس چھِ، یہِ یی پیٖس مِلَن منٛز، یہِ یی وارٕ وارٕ مارکیٹَس منٛز، اَکے ساتہٕ یی نہٕ کِہیٖنۍ، تاکہِ اگر کانٛہہ تہِ کلیمِٹی یی یا کانٛہہ پرٛابلِم یی اَسہِ یا کانٛہہ ڈِزیٖز یی، تَمہِ سۭتۍ گژھِ نہٕ اَسہِ سورُے۔ بیٚیہِ وٕچھ اَسہِ بیٛاکھ اَکھ اَہَم چیٖز، یُس چوٗنٛکہِ یُس مٮ۪وٕ چھُ وٕچھان، اَتھ چھِ پٮ۪وان واریاہ اِنپُٹٕس لاگٕنۍ، تہٕ تَمہِ بَنِسبَت وٕچھ اَسہِ ٹنٛگَس منٛز کہِ اَتھ چھِ لَگان کَم اِنپُٹٕس، اَتھ چھِ یِوان کَم بٮ۪مارِ، تہٕ اَتھ چھِ یہِ ہا یہِ، بیٚیہِ چھِنہٕ اَتھ پرٛابلِم کَلرٕچ تہِ کِہیٖنۍ۔ فار ایٚگزامپٕل، اگر أسۍ ایپلَس منٛز وٕچھو، اگر اَتھ پوٗرٕ کَلَر ڈٮ۪ولَپمٮ۪نٛٹ گژھِ، تہٕ اَتھ چھِ گژھان پَتہٕ کٲم، اَتھ چھِنہٕ یِوان مارکیٹَس منٛز تیوٗت پونٛسہٕ ٹوٚک کینٛہہ۔ مگر اگر أسۍ وٕچھو أکۍ پِیَر کرٛاپٕچ کَتھ کَرو، اَتھ چھِنہٕ کَلرٕچ پرٛابلِم کِہیٖنۍ، یہِ چھِ أسۍ والان، کیونکہِ یہِ چھِ کٕلایمیٹرِک فرٛوٗٹ، یہِ چھِ پَتہٕ والنہٕ پَتہٕ تہٕ گژھان رایِپ گژھان یا تیار گژھان۔ تہٕ تَمہِ موٗجوٗب چھِ أسۍ کَران کٲم کہِ أسۍ چھِ کَران فارمَرَن یہِ رِکوٮ۪سٹ کہِ تِم کٔرِن پنٛنٮ۪ن باغَن منٛز، صرف ایپلٕے یوت مہٕ لٲگِن کِہیٖنۍ، بلکہِ پِیَر تہِ لٲگِن تِم پنٛنٮ۪ن باغَن منٛز۔ تہٕ یِم نَیہِ نَیہِ قٕسٕم چھِ ایویلیبٕل وٕنکیٚنَس مارکیٹَس منٛز، یا أسۍ تہِ چھِ پرٛوڈوٗس کَران، یا زرعی یونیورسٹی چھِ دِوان، یا ڈِپارٹمٮ۪نٛٹ آف ہارٹیکَلچَر چھِ دِوان، تہٕ تِم قٕسٕم لٲگِن پنٛنٮ۪ن باغَن منٛز، تاکہِ جو ہے یُس پیداوار چھُ سُہ روزِ ڈایؤرسِفایڈ تہٕ اَسہِ یی اَصٕل پونٛسہٕ ٹوٚک باغَس منٛز۔ تہٕ بیٛاکھ یُس اَہَم چیٖز چھُ، اَسہِ وٕچھ وٕنکیٚنَس چھِ ٹنٛگ 8-10 دۄہہِ یا 15 دۄہہِ گژھان کینٛہہ ویرایٹیٖز اَسہِ تیار والنہٕ خٲطرٕ۔ جیسے اَسہِ أرلی چھِ، یُس ببگہٕ گوشا ویرایٹی چھِ، سُہ لَگہِ وۄنۍ مارکیٹَس منٛز یُن۔ تہٕ فارمَرَن چھُ یِہوٚے کَرُن کہِ ویٹ چھُنہٕ کَرُن زیادٕ کِہیٖنۍ، چوٗنٛکہِ یہِ چھِ کٕلایمیٹرِک فرٛوٗٹ۔ یُتھُے اَتھ پرٛاپَر میچور گوٚو سایز، یُتھُے اَتھ پرٛاپَر یہِ شیپ گٔے، پرٛاپَر میچور سایز گوٚو، یہِ چھُ والُن، یہِ چھُ تھاوُن سٹورَس منٛز۔ چوٗنٛکہِ اَتھ چھِ اَکھ خصوٗصیت اَکھ کہِ یہِ چھِ گژھان اَسہِ سٹورَس منٛز تہِ رایِپ۔ تہٕ اگر اَسہِ دوٗر مارکیٹَس منٛز آسہِ سوزُن، یہِ چھُ یِوان رِکَمٮ۪نٛڈ کَرنہٕ کہِ أسۍ والو یہِ رایِپ سٹیجَس منٛز، بلکہِ أسۍ والو یہِ میچور سٹیجَس منٛز، رایِپ سٹیجَس منٛز والو نہٕ کِہیٖنۍ، تاکہِ أسۍ ہٮ۪کو یہِ ڈِسٹَنٹ مارکیٹَس منٛز تہِ سوٗزِتھ، دوٗر مارکیٹَس منٛز تہِ سوٗزِتھ، تہٕ تَتہِ یی اَسہِ زیادٕ پونٛسہٕ ٹوٚک۔ اگر أسۍ یہِ رایِپ سٹیجَس منٛز واتو، تیٚلہِ ہٮ۪کو نہٕ أسۍ لوکَل مارکیٹَس خٲطرٕ ہٮ۪کو أسۍ یہِ رایِپ سٹیجَس منٛز وٲلِتھ، مگر دوٗر مارکیٹَس منٛز اگر والُن آسہِ، تَتھ خٲطرٕ آسہِ اَسہِ والُن، تَمہِ خٲطرٕ ہٮ۪کو أسۍ یہِ میچور سٹیجَس پٮ۪ٹھ وٲلِتھ، تہٕ تاکہِ اَسہِ یی اَصٕل پونٛسہٕ ٹوٚک اَتھ منٛز۔ بیٚیہِ چھُ یِمَن اَصٕل مارکیٹ، بیٚیہِ چھُ یِم تِژھ پھِرِ گژھان ایویلیبٕل، ییٚلہِ نہٕ ایپل چھُ آسان مطلب تیار وٕنہِ مارکیٹَس منٛز ووتمُت، باقٕے پوم فرٛوٗٹٕس چھِنہٕ آسان وٲتمٕتۍ کِہیٖنۍ، تہٕ تِژھ پھِرِ ہٮ۪کو أسۍ یہِ، فارمَر ہیٚکہِ تِژھ پھِرِ یہِ پنٛنِس مارکیٹَس منٛز ترٛٲوِتھ۔ بیٚیہِ چھِ اَتھ اَصٕل یِوان، اَتھ چھُ لوکَل مارکیٹ تہِ اَصٕل، تہٕ اَتھ چھُ نیٚبرِم مارکیٹ تہِ اَصٕل۔ أسۍ ہٮ۪کو یہِ باقیَن جایَن تہِ سوٗزِتھ، تاکہِ اَتھ یی اَصٕل، چوٗنٛکہِ اگر أسۍ سٹار کرٛمزنٕچ کَتھ وٕچھو، سٹار کرٛمزن چھِ اَکھ ویرایٹی، تَتھ چھِ بَڑٕ اَصٕل کَلَر، سُہ چھُ اَٹریکٹِو فرٛوٗٹ، یُس کَنزیوٗمَرَس گۄڈٕنِچ نظر چھِ آسان، سُہ چھُ آسان کَلرَس پٮ۪ٹھ، تہٕ تَتھ چھِ بَڑٕ اَصٕل کَلَر، سُہ ہیٚکہِ اَکھ اَٹریکٹِو پویِنٛٹ بٔنِتھ أکِس کَنزیوٗمَرَس خٲطرٕ۔ تہٕ ٲخرَس منٛز چھُس بہٕ یِہوٚے میسیج دِوان کہِ یُس اَسہِ یہِ چھُ ایپل چھُ، أسۍ گٔژھۍ نہٕ صرف ایپلَسٕے پٮ۪ٹھ کَنسَنٹرٛیٹ کَرٕنۍ کینٛہہ، بلکہِ أسۍ گٔژھۍ واریاہ مٮ۪وٕ پنٛنِس آرچَرڈَس منٛز لاگٕنۍ۔ اَکھ میلہِ اَسہِ، یُس اَسہِ پیداوار میلہِ، سُہ میلہِ اَسہِ پیٖس مِل منٛز، وارٕ وارٕ میلہِ اَسہِ پیداوار، اَکے ساتہٕ میلہِ نہٕ کِہیٖنۍ۔ دوٚیِم یُس اَکھ چیٖز، اَہَم چیٖز چھُ، سُہ گژھِ اَسہِ پالِنیشنَس منٛز مدد۔ ییٚلہِ اَسہِ ڈِفرَنٛٹ ویرایٹیٖز آسَن، ڈِفرَنٛٹ قٕسٕم آسَن، یِم چھِ پانہٕ ؤنۍ دِوان پالِنیشنَس منٛز تہِ مدد۔ ناظریٖن، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زِراعت تہٕ باقٕے مُنسلِک شعبَن مُتعلِق زانکٲری واتناونٕچ، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے، کانٛہہ مشورٕ پروگرام کہِ حوالہٕ اَسہِ تام واتناوُن آسہِ، سُہ ہیٚکِو تُہۍ بذریعہ ای میل اَسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل ایڈریس چھِ ddksrinagar@yahoo.com تہٕ دوٚیِم چھُ ddksrinagar@gmail.com۔ اَکھ یاد دہانی کَرو کہِ اگر تُہۍ یہِ پروگرام بیٚیہِ تہِ وٕچھُن ٲسِو یَژھان، تُہۍ ہیٚکِو یوٗٹیوٗبَس پٮ۪ٹھ یہِ کُنہِ تہِ وِزِ وٕچھِتھ۔ وٕنکیٚنَس یُتُے، اِنشاء اللہ آیندٕ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ تہٕ دِیِو اَسہِ سارنٕے وٕنکیٚنَس اِجازت۔ السلام علیکم۔